دَپان کاوٕ صٲبَن ییٚلہِ یہِ کوتَر صٲب وُچھ، وُچھُن سفید، پَنُن پان وُچھُن کرٛہُن۔ تہٕ دَپان اوس، پاک پروردگارا، ژےٚ چھُتھ تھوٚمُت کرٛہُن، بہٕ چھُس تھوٚمُت بد شکلہِ۔ یہِ کیٛاہ چھُتھ یوٗتاہ رُت تھوٚمُت؟ یہِ بنووُتھ سفید۔ أتھۍ سۭتۍ تَملیوس دِل، دوٚپُن، أکِس جایہِ چھُ چوٗنہٕ، بہٕ لگاو أتھۍ منٛز ڈوٗنۍ، بہٕ مَتھٕ یہِ چوٗنہٕ پانَس، بہٕ تہِ گژھٕ سفید۔ تہٕ یہِ گوٚو وۄتھ اَتھ چوٗنَس منٛز تہٕ دِژٕن اورٕ یورٕ لَرِ پھِرُن تہٕ باسیوس پَنُن پان سفید۔ تہٕ یُتھُے ووٚپھ مٲرٕن، یہِ چوٗنہٕ پیوٚو سورُے ؤسۍ، یہِ بَنیو بیٚیہِ کرٛہُن۔ تہٕ مطلب کیٛاہ چھُ اَمہِ کہٲنی ہُنٛد؟ مطلب چھُ اَمہِ کہٲنی ہُنٛد، خۄدایَن چھِ ساسہٕ وٲلۍ رنٛگ بَنٲومٕتۍ، ساسہٕ قٕسمٕکۍ چھِ اِنسان بَنٲومٕتۍ۔ کانٛہہ چھُ کرٛہُن، کانٛہہ چھُ سفید، کانٛہہ چھُ ساولا، کانٛہہ چھُ انگریز، کانٛہہ چھُ الگ الگ۔ یِم چھِ پَنٕنۍ پَنٕنۍ رنٛگ۔ شُکُر گژھِ پَرُن تٔتھۍ منٛز یہِ خۄدایَن دیُت۔ بوٚڑ بار چھُ صحت۔